اَسلامُ علیکُم ورحمتہ اللہ. مےٚ حظ وَنیومو تۄہہِ راتھ ویٖڈیوَس منٛز گِلاس چھِ گٔمٕتۍ تَیار. گِلاس لایہِ منٛز ہے لایہِ منٛز مہربٲنی کٔرِتھ معٲفی حظ گٔے. بہٕ حظ برونٛٹھ شَکدَر بہٕ حظ آیَس گِلاس کھیٚنہِ برونٛٹھ شَکدَر اَتھ بَرِ بہٕ یہِ کَنفٲرٕم خانَس. وۄنۍ کٔرۍ تو ویٖڈیو شِیر مہربٲنی کٔرِتھ بَچٲے تو.